مےٚ حظ چھُ ناو شاہیٖنہ بیگم۔ کیٛاہ مسلہٕ گوٚو؟ مسلہٕ حظ گوٚو یِتھ پٲٹھۍ، أسۍ حظ ٲسۍ شۄنٛگِتھ، ہوا روٗد حظ کوٚرُن تہٕ نفر حظ آو، أمۍ حظ نی تیٖر کٔڑِتھ۔ شام پٔڑِتھ حظ رٲژ سٕنٛز 11 بجے وٲتۍ حظ۔ ہوا روٗد اوس نہٕ حظ، یہِ حظ آو، أمۍ نی تیٖر کٔڑِتھ۔ اَکھ چھُ یَتھ ڈوٚم کٔڑِتھ چھُرِ سۭتۍ، بیٛاکھ چھُ بیٚکِس باغَس منٛز ڈوٚم کٔڑِتھ چھُرِ سۭتۍ۔ ییٚمۍ نہٕ حظ یِمَن تیٖرَن وٕچھ ڈوٚم کَڑنَس کینٛہہ، سُہ کَتہِ حظ وٕچھ اِنسانَن؟ تُہۍ کِتھ پٲٹھۍ چھِو وَنان یقیٖن سان کہِ یا نفر حظ تٔمۍ نی کٔڑِتھ؟ نِیِن حظ کٔڑِتھ، مِثال کے طور پر، أچھو ما وٕچھ اَسہِ، مگر نِیِن حظ ژوٗرِ نٕے، اَکھ چھُ ترٛوومُت ڈوٚم کٔڑِتھ۔ اگر حظ بَلاے یی ہے، بَلاے کھیٚیہِ ہے، سُہ ترٛایہِ نہٕ حظ گانسَس منٛز یِمَن ڈوٚم کٔڑِتھ، یا سُہ بُچھے نہٕ حظ گانسَس منٛز۔ خوٗن آسہِ ہے نہٕ حظ یَپٲرۍ، زخمی گژھٕ ہا نہٕ حظ یَپٲرۍ کِنۍ۔ یِم چھِنہٕ حظ ژوٗرِ نٕے نِمٕتۍ۔ اَکھ چھُ ترٛوومُت یَتھ ڈوٚم کٔڑِتھ، بیٛاکھ چھُ ترٛوومُت بیٚکِس باغَس منٛز ڈوٚم کٔڑِتھ۔ اَسہِ حظ چھِ غریٖب، مےٚ حظ چھِ محنت کٔرمٕژ، مےٚ أنۍ تیٖر، مےٚ چھِ بٔچی ژور۔ بہٕ کیٛاہ حظ کَرٕ وٕنکیٚنَس؟ مےٚ آیہِ رۄپیہِ 10 کوٚرُم مٔزوٗرۍ مَشقت، آیہِ غریٖب چھِ، نہ چھُم مُلٲزِم کانٛہہ، نہ چھُم کینٛہہ، مےٚ چھِ کورِ ژور، کورِ عیال چھِم۔ بہٕ ٲسٕس پَکناوان یِمنٕے تیٖرَن پٮ۪ٹھ، کَران اورٕ یورٕ پَنُن گُزارٕ، بَنان آسہٕ رۄپیہِ 10۔ وۄنۍ ییٚلہِ وۄنۍ ہۄردٕ حِصَے کھَش کوٚرُکھ، ڈوٚم کوٚڑہَکھ، وۄنۍ کیٛاہ وٕچھَن یِتھی اِنسان اِنسانَن ڈوٚم کَڑنَس؟ کۭتیٛاہ ٲسۍ یِم ٹوٹل حظ؟ 24 تیٖر حظ ٲسۍ۔ 24؟ اَہَن حظ، آ۔ ٹھیٖک حظ، تہٕ پَتہٕ گٔے تُہۍ پُلیٖس نِش، کٔروٕ تۄہہِ کانٛہہ؟ پُلیٖس حظ ترٛوو اَسہِ ایپلِکیشَن۔ اَہَن حظ، آ۔ ترٛوو حظ ایپلِکیشَن تہٕ تِمو کیٛاہ ووٚنُکھ؟ تِمو ووٚنُکھ اَسہِ تہِ یہِ تھاوو کارڈَن اوڑَن، تھاوو أسۍ تہِ، کَرو أسۍ تہِ یہِ پَتہ وَتہ، وٕچھو أسۍ تہِ کیٛاہ کَرو۔ اچھا۔ أسۍ تہِ تھاوو کارڈَن واڈَن اورٕ یورٕ۔ وۄنۍ کیٛاہ اپیٖل کیٛاہ چھِ تُہُنٛد؟ اپیٖل حظ چھِ مےٚ یی، بہٕ حظ چھَس غریٖب تہٕ مےٚ حظ گژھِ اَتھ، مےٚ حظ گژھن یِم تیٖر لَگٕنۍ اَتھ، یا گژھِ یہِ ژوٗر لَگُن اَتھ، مےٚ حظ گژھِ کینٛہہ فٲیدٕ اَتھ میلُن تہٕ مےٚ گوٚو نۄقصان رۄپیَس 3 لَچھَن، بہٕ کیٛاہ کَرٕ؟ مےٚ اوس گُزارٕ یی، نہ چھُم چاروٲیا، نہ چھُم بیٚیہِ کانٛہہ، نہ چھُم مُلٲزِم، نہ چھُم رۄپیہِ 10 کُنہِ۔ بہٕ چھَس اپیٖل کَران یہِ گورمٮ۪نٛٹَس، یا گژھن مےٚ تیٖر واپَس تَرٕنۍ، نَتہٕ گژھِ مےٚ اَمیُک معاوضہٕ تَرُن، یِم پونٛسہٕ تَرٕنۍ واپَس۔ یِم ٲسۍ سٲری تُہٕنٛدۍ پَنٕنۍ حظ؟ آ۔ پَنٕنۍ حظ، پَنٕنۍ حظ۔ مےٚ ٲسۍ نہٕ حظ پَنٕنۍ یِم، پَنٕنِس ناوَس چھِنہٕ حظ مےٚ یِم، اَہَن حظ، آ۔ ٹھیٖک۔ مٔزوٗرۍ مَشقت کَرِ یِم اِنسان، محنت کَرِ یِم، بٔچی ژور چھِ مےٚ نَکھٕ والنٕے۔ کورِ عیال چھِم، مےٚ نہ چھُ مُلٲزِم کانٛہہ، نہ چھُم تَنخواہ کُنہِ اَندٕ، نہ چھُم کینٛہہ، بہٕ ٲسٕس گُزارٕ یِمنٕے تیٖرَن پٮ۪ٹھ کَران۔ وٕنکیٚس آو ژوٗر پھوٚر تہٕ نِیَن، دۄن تھووُن ڈوٚم کٔڑِتھ، باقٕے تُلِن نِیَن، وَن سا بہٕ کیٛاہ کَرٕ؟ بہٕ چھَس اپیٖل کَران گورمٮ۪نٛٹَس، مےٚ حظ گژھِ اَمیُک معاوضہٕ کینٛہہ تَرُن، بہٕ کیٛاہ کَرٕ؟ بہٕ پیٚیَس تیٚلہِ کھَشَس، مےٚ چھِنہٕ یِم کورِ عیال، بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ یِمَن کورٮ۪ن؟ السلام علیکم، ایکچولی میرا نام غلام مبار ہے، میں حدنہ کا رہنے والا ہوں۔ ہم ایکچولی گھر میں بیٹھے تھے، لیکن رات کو اچانک 11 بجے یہاں ہمارے جو بھیڑ، 24 بھیڑ چوری ہو گئے ہیں اور ایک وہاں پہ ہماری ایک بچھڑی تھی، اس نے تھوڑی آواز ماری تو ہم باہر نکلے تو ہم نے دیکھا کہ کیا پتہ ہے وہاں سے آواز آئی کہ وہ انہوں نے نہیں لے لی، وہ وہیں پڑی تھی، باقی جو بھیڑ تھے وہ غائب تھے۔ پھر ہم نے پورا علاقہ چھان مارا اور سارے باغ جنگل سب ہر جگہ پہ گئے تھے، لیکن بھیڑ ہی نہیں ملے۔ اب ایکچولی ہم نے FIR بھی دے دیا اور ہم گزارش کرتے ہیں کہ اعلیٰ حکام سے اگر یہ بات پہنچ جائے ان تک تو ایسے چوروں کو سخت سے سخت سزا ملنا چاہیے، کیونکہ اگر آج ہماری چوری ہو گئی، کل کسی اور کی ہو جائے گی۔ ایسا نہیں ہونا چاہیے، کیونکہ دیکھو کوئی غریب ہوتا ہے جو ایسی انہی چیزوں پہ منحصر، جن کی آمدنی ہوتی ہے تو انہی سے ان کا گزارا ہو جاتا ہے، تو پھر یہ اچھا نہیں لگتا ہے کہ یہ چور تو کسی کی جان بھی لے سکتا ہے اور اس طرح کے وارداتوں سے عوام کو بہت ڈر لگتا ہے اور ہمیں بھی اس طرح سے، آج تک ہمیں ایسا نہیں ہوا ہے، لیکن آج ہمیں خود ڈر محسوس ہو رہا ہے۔ اور آج کل کے زمانے میں ایسا میرے خیال میں یہ بالکل غلط ہے، یہ بات غلط ہے اور یہ چیزیں نہیں ہونی چاہیے۔ اور ہم